غمناک گام۔ کرِ خۄدا آسان احسان، آمے تسُنٛد چھُ۔ یاد آسہِ مولا سٕنٛدۍ ناوٕ رٹہِ حضرت زہرا بیٚیہِ خانہ آباد۔ وۄتھن پٮ۪ٹھ روزو امام حسینس ناوس پٮ۪ٹھ۔ عادتس سٲیلس امام ناصر سۭتۍ درٛایاو۔ تہِ تھایہِ کمر تہِ آگہٕ۔ گٔے توٚتُے ییٚتہِ یہِ بادشاہ آسان اوس۔ دوٚپنَس، کَرِ غۄلامَس عرض، چھُ کینٛہہ اعلامٕے؟ دوٚپنَس، چھِ بکار دیٖنار 12,000۔ دِتہٕ قرض، کروے دٔستی ادا، کینٛہہ مہٕ بر وسواسہٕ۔ الصلوۃ۔ دوٚپنَس، دیٖنار بے شُمار موجوٗد، دیٖنار بے شُمار موجوٗد۔ یَلہٕ ترٛٲوِتھ ؤنۍزیو در خزانَے چھِم۔ بس اختصار کرو۔ دوٚپنَس، مےٚ چھُ کھیوٚمُت قسمِ انجیٖل، چھُم یی قرار، آسہٕ نہٕ پنٛد روٚژھ پژانٕے۔ دپان شیرِ خدا امیر المومنین، دوٚپنَس، قمر تہٕ دُلدُل بیٚیہِ ذوالفقار۔ دوٚپنَس، یِمو ترٛیٚیو منٛز کر ژٕ اکھ اختیار۔ اَن دیار، مہٕ وَن بہانہٕ۔ دپان جناب امیر المومنین چھُ یہِ جمشید ونان۔ دوٚپنَس، یا علی، تُلیا ذوالفقارِ ہُنٛد وار۔ تُلیا دپان، یوٚتام نہٕ بہٕ کینٛہہ بنٛد تھاوٕ، بہٕ پَکہٕ نہٕ توٚتام۔ دپان، تام آو امام حسن تہٕ امام حسین۔ کیٛاہ کوٚرُکھ؟ تانۍ گٔے توٚتُے پیدا حسن۔ اگر ژےٚ دِل ٹھٔہری، أسۍ روزو یِہِنٛدِ خٲطرٕ بہان۔ یِہوٚے راتھ چھَنا؟ پگاہ آسن سٲری کران حسین، حسین۔ پگاہ کرن سٲری حضرت زہرا نیرِ سۄرگہٕ۔ سۄ ونہِ پگاہ پننِس حسینس۔ دپان کٔرِو یِم حسنٲرۍ بانہٕ۔ یہِ چھُ واریاہ طویل مرثی، یِمو دوٚپ زُو۔ ییٚلہِ یِم اِمامن نِکۍ زٕ جوان بانہٕ کٔرِکھ، دپان یتھ کمرس منٛز بند ترٛےٚ، اَمہِ پٮ۪ٹھ چھُ نوٗرُک پرٛو وسان۔ دوٚپُن، تُہۍ مہٕ بٔرِو وسواس، رسوٗلِ خۄدا ما گژھِ رنہِ۔ تانۍ کھارنہٕ یِنہٕ آب کتھ پننِس پانس۔ دپان یِمن اِمام کٮ۪ن دۄن اتھن کھوٚت ورم۔ یِمو رَتو سۭتۍ اوس کھالان جناب حسین۔ اما بہٕ وَنو زُو اَتھ پرنس، تۄہہِ ووتوٕ سٮ۪ٹھاہ صُبحہٕ پٮ۪ٹھ، مگر ذٲکرن ژوٚٹ یہِ کلام۔ ووٚدُن کیٛاہ؟ ووٚدُن پانو یہِ معجزٕ پھِران، نیشا چھُم لگان جگرس۔ یا شاہ، أسۍ تہِ دِموس فریاد۔ سانیو، ژےٚ یہِ پنُن۔ یہِ پترٕ مٲلۍ ونان نا مےٚ سۭتۍ، لیلہٕ کران جناب زینبیٖن آوا، آز کیازِ مٔٹھی پنٕنۍ در دِلو، آز کیازِ؟ آز کیازِ مٔٹھی؟ مگر جناب زینب دِژٕس آب۔ تُہۍ یا زینب دوٚپنس، ژےٚ بوٗزُتھ نا کورٮ۪ن ہُنٛد قٲد خانہٕ تہٕ بے کسی۔ یہِ آس کیٛاہ؟ بیمارِ کربلا سٕنٛز أسیٖری، بیمارس بے۔ بابا، کورِ روٗد کوٗر دِوان۔ مگر کیٛاہ کوٚر جناب زینبن؟ یِمن منٛز بٔنۍ ماز۔ کوٗرِ زہرا لیلہٕ کران اوس۔ مُشکِل کُشا گوٚو، از وَن از گوٚو۔ مولہِ مالہِ بابہٕ، از کُن آو۔ کیٛازِ؟ اَسہِ گوٚو أتی۔ تَتہِ تُلِو نا قرار۔ چانہِ کورِ، أسۍ چھِنا بے کس کورِ، أسۍ گٔے نا کربلا پتہٕ أسیٖرِ خۄدایا۔ ییٚتہِ أنۍمَے جناب زینب، ییٚتہِ یُس بیمار تِمن بیمارن بخش شفا۔ کُس کُس تام تعظیٖم جناب زینب ناوٕ۔ ودان مایہِ رٔژ کوٗر لٔجیا۔ بابو، اسہِ وٲتی۔ اسہِ وٲتی۔ سان کٔرِنو اربعین زیارت نصیب۔ بابا، اَسہِ وٲتۍ بلاے لگے۔ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ دوٚپنَس، "ژٕے بابا، ژٕے گٔیَکھ سٲیِلہٕ سٕنٛدِ خٲطرٕ شُرۍ مۄکلاوان یہِ قرض منٛگنہِ جمشیدِ پرساسٕے۔" أسۍ دوٚپ، بابو، أسۍ دوٚپ، بابو، کورِ آسہٕ۔ چھَس دَپان، مردا کھٮ۪مہٕ ہا زہر۔ ودان بابو۔ یِمو یتھ محنت کٔر، یِمن کٔرِن قبوٗل۔ یا یِم بوزن وٲلۍ، یِمن تہِ کٔرِن قبوٗل۔ دَپان چھَس دَپان، وٕچھ تہٕ بابہٕ، وٕچھ تہٕ بابہٕ کورِ مالہِ، وٕنہِ چھی نوٚمُت مےٚ آب۔ مےٚ چھِ تِم زرٕ وٕنہِ موٗجوٗد۔ یِم شُمرن روزِ یادگار۔ دپیوم شُمرس، متوم لایتم رسولِ خداے سٕنٛدِ پاسہٕ۔ اورٕ تہِ ژٕ ژَجہِ لایتم، ژَلٮ۪م بدمست۔ دپان مےٚ تَلہِ یِم بدنس یِم ژَجہِ، یِم شُمر لایان۔ بابو۔ وَنہٕ بہٕ۔ ییٚلہِ جناب زینب ووٚتھ، دوٚپنَس، بابو، فرصت دِژنم نہٕ تس ودنس، تھٲوۍنم دِلس ارمان۔ تس بٲے مدنس بدنس کڑہس تِم کام۔ کُرتہٕ رژھ بوٗٹس کھٲجِم۔ دَپان، ییٚلہِ نہٕ داد بوٗزُم کٲنٛسہِ، تُہۍ چھِو جناب زینب۔ وٕچھ، یُس یُس پَرِ، سۄ چھَنہٕ کانٛہہ چشمہٕ۔ ودان بابو، بس ودان۔